کار کیا بڑا درو سر نہ اس درو نیبر دپن سے شہر بات موہت لوگ نس گور تھپ دم چ گوت گس دپن بگس نیبر دیکھنے پیش اپ کرنے جے چ کاز اس تاس باندر دپن کی پیار واپس ایمل جت میں دک درو اس پان نیبر بھی شابس لوگ بچن مے اس گور اول تیم ہت تیم اس بو زندگی تیم اس گور تے کو پیرا کاس جو تیم اخ اس گور تیم تے پوشت دو بدرائس نبر سو اس پم پات اس ہڑ اس اس مز مے اس گور ہڑ تے مے کر اس مس آلو دت مس اپ دی تیم اس بول نہ کی ہن پات اس ان اندر کھکڑی نڑن اس کرن تا ان اندر اندر اس ان کھکڑی ترون اس مٹر سے پٹ تیم اس کر گت وات کی کمی کال گو تو اس کن فون تک کرنا فون تم کران وگرائے یہ گھر بہان کہین تم ون دن ثل ثر مالوم بہ دم پانے جواب شےٚ دہ حظ آسہٕ بہٕ مالیُم پتہٕ حظ آیس بہٕ گرِ دوٚپُن ژٕ کیازِ آیکھ واپس ییٚلہِ حظ بہٕ آیس واپس مےٚ دوٚپ ژٕ چھُ کٲنسہِ کُنسی سٕنٛز گرِ أسۍ حظ اوس نہٕ أکِس اکھ سٕنٛز نہٕ بتہٕ کھٮ۪وان کِہینۍ سبت بہٕ نہ حظ چھُس نہٕ ییٚتہِ بسان کینٛہہ بہٕ چھُس بسان کرٛستوار یِم چھِ ونان دپان یہِ حظ چھُ درٛامُت صُبحٲے سُلی مان ژٕ نٮ۪بر یہِ چھُ أتھی مورمُت نٮ۪بر کٔنۍ حظ آنٛگنس منٛز خانٛدارٕے أمۍ سٕنٛز چھِ وَنان پَتہٕ چھِ مےٚ نیوٗمُت کھکھڑی حظ أنٛدٕرۍ کِنۍ ترٛوومُت پَتہٕ چھِ مےٚ کٔرمٕژ کرٛٮ۪کھ تہٕ آمٕژ چھِ لُکھ چھِ أمِس مول چھُ موج چھُنہٕ أمِس کِہیٖنۍ مول چھِ گُزریمٕژ مول چھُ بیٚیہِ حظ چھُ بوے مول چھُ أمِس نٮ۪بر پنجاب بوے چھُ سرینگر پَران بٲژ ییٚتہِ کُنی باقٕے چھُنہٕ کٕہٕنۍ اگر آسہِ نہٕ حظ کٲنٛسہِ ہٕنٛز قرضہٕ دارِ نہ سُہ نہ حظ مارِ نہٕ سُہ کَرِ نہٕ قتل کینٛہہ تٔمِس چھِ پَتہ اگر بہٕ قتل کَرٕ مےٚ کیٛاہ چھُ رَٹُن زِنٛدٕ روزِ تیٚلہِ کینٛہہ نہ کینٛہہ رَٹہِ یہِ حظ چھِ خبر أمِس سۭتۍ کیٛاہ واقعہ چھُ سَپدیومُت أسۍ چھِ ییٚتہِ جہرا محلہ چھِ یہِ چھُ اَسہِ پَنُن پِتُر لٔڑکہٕ اوس ییٚتہِ پِتٕر پِتراتَس منٛز اوس یہِ لٔڑکہٕ مگر اَسہِ بوٗز یہِ وۄنۍ أمۍ سُہ سَہر کھٮ۪ن وٲتۍ أمۍ سٕنٛز خانٛدارِ دِژ کرٛٮ۪کھ ییٚلہِ أمۍ کرٛٮ۪کھ دِژ اَسہِ بوٗن اَسہِ یہِ کیٛاہ دٔلیٖل ییٚلہِ أسۍ وٲتۍ یوٚتنَس تَمہِ ساتہٕ یہِ أنٛدرٕ کِنۍ ڈیٹ مان یہِ اوس أنٛدرٕ کَنۍ نِمُت تَمہِ سُہ اوس تھوٚمُت تٔتی پَتہٕ ییٚلہِ اَسہِ وُچھ یہِ تہٕ یہِ اوس ختم گوٚمُت اَسہِ ہیٚکہِ نہٕ اَتھ وَتھ لٲگِتھ أمِس کینٛہہ یوٚتَن پُلیٖس کوٚر اَسہِ فون یہِ چھُ سُہ مَسلَے چھُنہٕ یِمَن تہٕ وۄنۍ تُہۍ کیٛاہ ہٮ۪کو ؤنِتھ تیوٗتاہ چھُ رٲبطہٕ چھُنہٕ یِمن سۭتۍ اَسہِ کیٚنٛہہ تہٕ تیوٗتاہ چھُنہٕ پاے کیٚنٛہہ لین دینُک مَسلہٕ چھُنہٕ کیٚنٛہہ بیٚیہِ اوس یہِ تیوٗتاہ زانے نہٕ یہِ لۄکُٹ موسم منٛز یہِ کیاہ أمِس کُس لین دین آسہِ موٚزوٗرۍ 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 کران خانٛدرَس کوٗتاہ ٹایم گوٚو أمِس خانٛدرَس گٔے تقریٖبن نَو رٮ۪تھ گٔے سُہ چھُ مول سُہ چھُ پَنجاب بیٚیہِ چھُ بوے اکھ لۄکُٹ سُہ چھُ سرینگر پَران یِم چھِ زٕے بٲژ اَسہِ ییٚتہِ موقعس پٮ۪ٹھ زٕے بٲژ أسۍ چھِ سَنان اِنصاف یہِ قٲتِل گوٚژھ نیرُن کیازِ آز گوٚو أمِس یہِ پگہہ گژھِ بیٚیہِ أسۍ چھِنہٕ سیف تیٚلہِ کٕہٕنۍ ییٚتہِ اِنصاف چھُ أسۍ اِنصاف ژَٹان یہِ قٲتِل گوٚژھ نیرُن اَنٕنۍ صُبحس گورمینٹَس منٛز اپیٖل کران پُلیٖسَس تہِ سارنٕے چھِ وٕنکیٚس تویتہِ کران اپیٖل کہِ یہِ قٲتِل دیُن اَسہِ کٔڑِتھ میٖڈیاہَس تہِ چھِ وَنان اَسہِ یہِ گوٚژھ نیرُن یہِ قٲتِل وٕنکیٚس